السلام علیکم ناظرین، تو چھو بچھان کلچر آف کشمیر، تو بچھو تو ہن میزبان پورنم شبیر. ناظرین، آج چھو عرص مبارک حضرت سید امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ سند عرص مبارک بڑا چک چاو سان مناو نیوان. آت پر چھو کلچر آف کشمیرن اکھ سیگمنٹ تیار کرمت. آت سیگمنٹ اس تیار کرنس مز کور اس مدد ایڈیٹر کلچر آف کشمیر ارجمند شاہینا جی. ولیو بوزو آت سیگمنٹس مز کیا چھو منان ارجمند شاہ. اعوذ باللہ بن الشیطان الرجیم، بسم اللہ الرحمن الرحیم. ناظرین کرام، السلام علیکم ورحمت اللہ وبرکاتہ. 6 ذلحج کی مناسبت سے میں آپ کے سامنے ایک تحقیقی مقالہ پیش کرنے جا رہی ہوں، جس کا عنوان ہے حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ کی پاک باز شخصیت. سید السادات سالار عجم، سید السادات سالار عجم، دست او معمار تقدیر امم. حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ کشر لکن ہند بڑ بار محسن رہبر تو رہنما، تو تہند مبارک احسانات مشن زہ. تمو کور کشر قوم اکس شاندار تو پروکار تہذیب و تمدن ست آشنا، زمیرچ آزادی کرک بحال، ہت بدین ورین ہند شچنیور کورک دور، تمو گاشرائے ترقی ہز وت، تمن کشر لوک آز تہ شاہ حمدان رحمت اللہ علیہ، علی ثانی رحمت اللہ علیہ، امیر کبیر ناو ست یاد کران. حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ ہند اسم مبارک اس سید علی ابن شہاب، تم سپد بہ رجب المرجب 713 ہجری بمطابق 1313 عیسوی مز وسط ایشیا کس اکس مشہور معروف شہر حمدانس مز تولد. تہندس باب صوبن اسم گرامی اس سید شہب الدین، تہج والدہ ماجدہ ہند اسم مبارک اس سیدہ فاطمہ. حضرت سید رحمت اللہ علیہ ذہین تو قابل، تمو کور بچپنس مز قرآن پاک حفظ، تو واریاہن اسلامی علوم و فنونن پہ کرک دسترس حاصل. ابتداس مز کور تمو پنس مامو جان سید علاؤالدین صوبس نش ابتدائی تعلیم حاصل، ام پتہ کور تمو واریاہن اولیائی کاملین نش فیوز تو برکات حاصل، یمن ملکن ہند تمو بطور خاص سیر و سیاحت کر، تمن مز ختلان بلخ، حسین یزد، حجاز، روم، کشمیر، سری لنکا، قزاکستان بطور خاص شامل. امہ علاوہ کور تمو واریاہی پھر حج بیت اللہ سعادت تہ حاصل. تمن پیو پنہ پاک باز زندگی مز واریاہ پھر مشکلاتن تو مصائبن ہند سامنا کرن، پوز تم رود صبر برداشت استقامت دیوار بنت کھڑا. حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ سپد 763 ہجری بمطابق 1384 عیسوی مز وارد کشمیر. تمو اس امہ برو پن پتر برادر حضرت سید حسین سمنانی رحمت اللہ علیہ تو حضرت سید تاج الدین سمنانی رحمت اللہ علیہ کشیر سوزمت. کشیر مز اس امہ وز مشہور شاہ میری حکمران صبن حکومت، تم درائے حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ ہندس استقبالس مز تمن بروٹ، تو تہد کورک مائع بروت استقبال. تم آئے شوپیان پہ ساس بدل لوکن ہندس جلوسس مز سری نگر واتن، تم سپد تمہ وقت چیر ہز راجدھانی علاؤالدین پور موجود ڈاون ٹاون سری نگرس مز اقامت فضیر، پن یت تمو پن مقدس مشن شروع کور، تہد دست حق پرستس پہ سپد ساس بد لوک مشرف با اسلام. تمن ست ترہت پیٹھی اولیائی کاملین، دستکار، ہنر مند، عالم دین، باغبان، زمیندار تو مختلف اتھ کامین ہند کاریگرن ہند اکھ بوڑ جماعت، یمو کشیر لوک اسلام کے اصول قواعد و علاوہ مختلف ہنر، دستکاری، زمینداری تو باغبانی ہندن جدید ترین اصولن ہند زان کر.
یمو سانہِ کٔشیٖر ہُنٛد کینٛژن تام ؤرۍین منٛز معاشی منظر نامہٕ بدلو تہٕ غریٖبی تہٕ پسماندگی تہٕ استحصال کوٚر گٔے دوٗر تِمو کوٚر کٲشرین لُکن اورادِ فتحُک ناوُک اکھ شاندار تحفہٕ عنایت یۄس وٕنکیٚن تہِ کٲشِر لُکھ نِمازِ فجرٕ پتہٕ بڑٕ ذوقہٕ شوقہٕ سان پران چھِ تِہنٛدین تصانیٖفن ہُنٛد تعداد چھُ اکھ ہتھ ستتھ کھۄتہٕ زیادٕ پیٖرت الملوٗک چہلہِ اسرار رسالے نوریا رسالے مکتوبات سرِ فہرست گنٛزراونہٕ یِوان حضرت سید میر علی حمدانی رحمت اللہ علیہو نیوٗ شےٚ ذی الحج 760 ہجری بمطابق 1385 عیسویس منٛز ییٚمہِ دُنیا ظٲہری تشریٖف تِم آیہِ وستہِ ایشیاہَس منٛز کولاب ناوچہِ جایہِ سُپُرد خاک کرنہٕ وفات وِزِ ٲس تِہنٛدِس زبانہِ مُبارکس پٮ۪ٹھ یا اللہ یا رفیق یا حبیب الفاظ بِرد زبان باقٕے وسلام ناظریٖن وۄمید چھا کہِ تۄہہِ آسہِ أزیُک ویٖڈیو پسنٛد آمُت پسنٛد یِنَس سۭتۍ سۭتۍ کٔرِو سٲنۍ چنل سبسکرایب اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو تیٚلہِ کٔرِو سٲنۍ چنل فالو باقٕے دِیِو مےٚ تہٕ میٲنِس کیمرامین ساحل گُلزارس اِجازت السلام علیکُم